السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ اَسہِ حظ وٕچھ یہِ پھٹان اَکہِ حِسابہٕ، نَرِ ٲس وایان، پَتہٕ پھٔٹ یہِ حظ۔ کُس اوس؟ تۄہہِ ما کُس تام لٔڑکی ٲس، بہٕ اوسُس اَپارِ، أسۍ ؤتھۍ زٕ نفر، پَتہٕ کھٔژ نہٕ سُہ کِہیٖنۍ۔ اچھا، لٔڑکی ٲس؟ کُس تام لٔڑکی ٲس، تٔمِس اوس لِفافہٕ حظ سۭتۍ، سُہ کھولایہِ نٲوۍ وٲلۍ حظ۔ اچھا، لِفافہٕ اوس سۭتۍ حظ۔ اہن حظ۔ یِمو تہِ کوٚر نا شیٖریٖن شیٖریٖن، یِم تہِ چھِ بے خبر ییٚتہِ۔ ییٚتہِ حظ وٕچھ مےٚ لوٗکھ حظ دوران، بہٕ آوُس دوران دوران، یُتھُے حظ مےٚ نظر ترٛٲو، یہِ حظ ٲس نٮ۪رن کران یی، یہِ ٲس وَنان مےٚ بچٲیِو حظ۔ اچھا۔ تَمہِ ساتہٕ ووت نہٕ آن سپاٹ نایہِ وول تہِ حظ کٕہٕنۍ۔ وٕنکیٚنَس آو جسٹ نایہِ وول، کَتہِ گٔے 10-12 مِنَٹ حظ ٹوٹل۔ اگر تَمہِ ساتہٕ حظ ییٚتہِ آسہِ ہا کانٛہہ ژھانٛٹہِ وول تہٕ یہِ حظ ہیٚکہِ ہے بٔچِتھ، یہِ حظ ٲس نٮ۪رن کران یی۔ بِلکُل۔ پَتہٕ ٲسۍ کیٛاہ تام وَنان، أمِس ٲسۍ سامان اوسمُت سۭتۍ، سُہ ٲسۍ کٔمۍ تام کھولمُت بیگ ہُپٲرۍ حظ۔ اچھا۔ اہن حظ۔ یہِ حظ چھِ ٲسمٕژ لٔڑکی حظ۔ لٔڑکی ٲس؟ لٔڑکی حظ، لٔڑکی۔ اہن حظ، اہن حظ۔ شکل وکل وٕچھِو کِنہٕ اَتھٕ وَتھٕ وٕچھِو حظ؟ اَتھٕ حظ وٕچھ مےٚ، شکل حظ چھِ وٕچھمُت کورِ، آن سپاٹ ٲسمٕژ زٔنۍ اَکھ اَتہِ، ہمساے زٔنۍ۔ فی الحال ہٮ۪کو دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔